اکھ خوبصورت نوجوان اوس أکِس قٲفِلَس سۭتۍ أکِس شہرس کُن پکان. اتھ شہرس اوس ناو بلک تہٕ یہِ اوس پننہِ خوبصورتی خٲطرٕ واریاہ زیادٕ مشہوٗر. یہِ لڑکہٕ اگرچہِ خوبصورت اوس مگر أمۍ سٕنٛدۍ پلو ٲسۍ ژھیٚنمٕتۍ تہٕ یہِ اوس واریاہ زیادٕ غریٖب. یِم لُکھ أمِس سۭتۍ آمٕتۍ ٲسۍ تِمو کوٚر پنُن کاربار، پنٕنۍ کٲم کٔرٕکھ تہٕ ؤتھۍ تہٕ درٛٲے واپس پنُن گرٕ کُن. مگر یہِ نوجوان روٗد أتھۍ شہرس منٛز. أمۍ بنوو اتھ شہرس منٛز پننہِ خٲطرٕ اکھ ژھیٚیہِ ہُنٛد مکان تہٕ لوگ وۄنۍ أمۍ أتھۍ چھپرس منٛز روزُن. یہِ نوجوان اوس صُبحن نیران، اوس اتھ سٲرسٕے شہرس پھیران تہٕ پتہٕ اوس واپس گرٕ پنُن یِوان. اکہِ دۄہ اوس یہِ یِتھٕے کٲٹھۍ پننہِ جھونپڑی کُن واپس یِوان، مگر یہِ کیاہ بہٕ اوس تھوڑا پریشان ہیوٗ. اتھ شہرس منٛز اوس اکھ باغ اکھ، یہِ گوٚو أتھۍ باغس کُن. یِتھُے اتھ باغس منٛز یہِ ژاو، أمِس دِژ اتہِ کٔمۍ تانۍ شخصن کرٛیکھ، دوٚپنس ژٕ ییٚتہِ پٮ۪ٹھ تہِ آوُکھ دفع گژھ واپس توٗرۍ، ژےٚ چھے نہ پتہ آز چھِ یور شہزادی آمٕژ دور کرنہِ تہٕ تٔمِس گژھِ نہٕ ژےٚ ہِیِس فقیٖر سٕنٛز نظر پیٚنۍ کینٛہہ. أمِس نوجوانس یِتھُے أمِس شہزادی کُن نظر پیٚیہِ، یہِ گوٚو أمۍ سٕنٛدِ حُسنُک دیوان تہٕ أمِس گوٚو دِلس منٛز أمۍ سُنٛد واریاہ زیادٕ محبت پٲدٕ. یہِ خوٗبصوٗرت تہٕ غریٖب نوجوان گوٚو تیوٗتاہ مُتٲثر أمۍ سٕنٛدِ خوٗبصوٗرتی سۭتۍ کہِ أمِس آیہِ نہٕ راتس نِندٕر کِہینۍ. یہِ اوس أمۍ سٕنٛدِس عشقس منٛز بے حال گوٚمُت. یِتھٕے کٲٹھۍ گُزریو کینٛہہ وقت. امہِ شہرٕکۍ بادشاہن اوس لُکن ہِنٛدۍ مسلہٕ بوزنہٕ خٲطرٕ دربار لگومُت. أمِس بادشاہس نِش آو أمۍ سُنٛد غۄلام تہٕ ووٚننس، دوٚپنس اکھ نوجوان چھُ آمُت ییٚمِس زن ژھیٚنمٕتۍ پلو چھِ لٲگِتھ تہٕ سُہ چھُ آمُت تۄہہِ سمکھٕنۍ. بادشاہن دوٚپُس دِس انٛدر اژنہٕ، بہٕ تہِ وٕچھ ہا یہِ کُس چھُ. یِتھُے یہِ غریٖب نوجوان انٛدر ژاو، بادشاہن پرُژھ أمِس، دوٚپنس ون سا کیاہ دٔلیٖل. أمۍ ووٚنُس واپس، دوٚپنس مےٚ چھُ تۄہہِ اکھ کتھ ونٕنۍ مگر بہٕ ہیٚکہٕ نہٕ سۄ کتھ محفِلہِ منٛز ؤنِتھ کینٛہہ، بہٕ کرٕ ہا تۄہہِ سۭتۍ کُنی زٔنۍ کتھ. بادشاہن ووٚنُس ٹھیٖک چھُ، بہٕ مۄکلاو یِمن لُکن سۭتۍ کتھ کٔرِتھ تہٕ بہٕ کرٕ پتہٕ ژےٚ سۭتۍ کتھ. یِتھُے بادشاہ سٕنٛز لُکن سۭتۍ میٖٹِنٛگ ختم گٔے، أمۍ سوٗز أمِس وزیٖر بُلاونہِ. وزیٖرن کوٚر أمِس آلو تہٕ وَتہِ وَتہِ ووٚننس، دوٚپنس ژےٚ کۄس کتھ چھِ تِژھ وَنٕنۍ بادشاہس یۄس نہٕ ژٕ عام لُکن بٕتھِ کٔنۍ ہیٚکیکھ ؤنِتھ کِہینۍ. أمۍ ووٚنُس واپس، دوٚپنس مےٚ چھِ خواہِش کہِ بہٕ کرٕ ہا شہزادی سۭتۍ نِکاح. وزیٖرن یُس یہِ کتھ بوٗز، أمۍ ووٚن أمِس حکارتہٕ سان، کیاہ ژےٚ مہ چھُے دٮ۪ماغ ڈولمُت؟ ژےٚ چھُتھ پنُن پان وٕچھمُت ژٕ کمہِ فقیٖر خاندانُک چھُکھ؟ ژےٚ کِتھ پٲٹھۍ آوُے یہِ خیال ذہنس منٛز کہِ بادشاہ دِی ژےٚ اَمیُک اِجازت؟ خیر، یُتھُے یِم بادشاہس بٕتھِ کٔنۍ وٲتۍ، أمۍ نوجوانن ووٚن بادشاہس پننہِ دِلُک حال. وزیٖرن رُکوو یہِ، دوٚپنس پننِس حدس منٛز روز. بادشاہن دوٚپُس مہ ونُس کِہینۍ، أمِس نوجوانس چھُنہٕ کٕہٕنۍ قصوٗر، سٲنِس دیٖنس منٛز چھِ پرٛٮ۪تھ کٲنٛسہِ انسانس نِکاح کرنُک اِجازت، چاہے سُہ امیٖر ٲسۍتن یا غریٖب ٲسۍتن. ژٕ مہٕ وَن أمِس وٕنکٮ۪ن کِہینۍ، أسۍ دِمو أمِس بدل طٔریٖقہٕ جواب. بادشاہن ووٚن أمِس نوجوانس، دوٚپنس ٹھیٖک چھُ، چانہِ اَتھ کَتھِ دِمہٕ بہٕ اَکہِ ہفتہٕ بعد جواب. یُتھُے أمۍ نوجوانن یہِ بوٗز، أمۍ لٲگۍ أنٛدرۍ کِنی خیٲلی پلاو کھیٚنۍ تہٕ مگر أمِس باسیٚو یہِ اکھ ہفتُک وقت واریاہ زیادٕ. بادشاہن ووٚن کَنَس تل وزیٖرس، دوٚپنس خبردار، أمِس کٔرۍزِن بِلکُل تہِ اِنکار کِہینۍ توٚتَس تانۍ یوٚتَس تانۍ نہٕ بہٕ وَنے. أمِس تھاوو أسۍ بٕتھِ کٔنۍ کانٛہہ تیُتھ شرطہ ییٚمہِ سۭتۍ یہِ پانے پَتھ پھیرِ. امہِ پتہٕ کیاہ گوٚو سُہ زانو أسۍ ییٚمہِ کِس دوٚیمِس ایپِسوڈس منٛز. اُمید چھِ أزِکۍ ویٖڈیو آسہِ تۄہہِ واریاہ زیادٕ پسنٛد آمُت. مزیٖد ویٖڈیو وٕچھنہٕ باپتھ کٔرۍہُن سون پیج فیس بُکَس پٮ۪ٹھ فالو تہٕ یوٗٹیوٗبَس پٮ۪ٹھ سبسکرایب. اللہ تعالیٰ تھٲینو سلامت.